ماشاء اللہ، تُہۍ وٕچھِو، یَتھ، ییٚمۍ دیُت مصالَس سورُے تیٖل پٮ۪ٹھ کُن واپَس۔ وانٛگَن حظ گٔے فرٛاے اَصٕل پٲٹھۍ، یِمَن رَلیو مصالہٕ تہِ اَصٕل پٲٹھۍ۔ یَپٲرۍ کِنۍ دیُت مےٚ یِمَن تیٖلَس منٛز، بہٕ کَرٕ اَتھ یِمَے ایڈ، پوڈَر کَرٕ بہٕ اَتھ کَم ایڈ، کیٛازِ اَمہِ سۭتۍ چھُ گژھان واریاہ زیادٕ مَزٕ۔ اَتھ سۭتۍ ایڈ، تُہۍ وٕچھِو یِم کۭتیٛاہ اَصٕل، یہِ کۭژاہ اَصٕل ریسِپی گژھِ۔ تُہۍ تہِ بَنٲیزیو اَکہِ لَٹہِ۔ السلام علیکم۔ آز بَناوٕ بہٕ ہۄچھِ وانٛگَن ہَچہِ، بیٚیہِ بَناوٕ بہٕ ٹماٹر۔ اَمہِ خٲطرٕ أنۍ مےٚ ہۄچھِ وانٛگَن ہَچہِ، بیٚیہِ ٹماٹر، بیٚیہِ بَنوو مےٚ یہِ أدرَکھ تہٕ بیٚیہِ بَنوو مےٚ یہِ رُہَن پیسٹ، بیٚیہِ گَنٛڈٕ، بیٚیہِ أنۍ مےٚ یِم ثوبوٗتۍ مَرژٕوانٛگَن، یِمَن تہِ بَناوٕ بہٕ تھوڑا پیسٹ۔ اَتہِ پٮ۪ٹھ گٔژھِو تُہۍ وٕچھان۔ بیٚیہِ أنۍ مےٚ اِنگیٖٹھ، یہِ چھِ وٕنکیٚس دَزان۔ اَتھ پٮ۪ٹھ تھاوٕ بہٕ یہِ پریشر کُکر، تیٖل ترٛٲوِتھ۔ بسم اللہ الرحمن الرحیم۔ تیٖل آو، وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز یِم ٹماٹر۔ بسم اللہ الرحمن الرحیم۔ ٹماٹر گژھن تیار۔ ییٖتِس کالَس تھاوٕ بہٕ یِم وانٛگَن ہَچہِ آبَس منٛز، گرم آبَس منٛز۔ تَمہِ پَتہٕ ہاوٕ بہٕ یِم کِتھ کٔنۍ چھِ کَرٕنۍ بَناوٕنۍ۔ یِم ٲسۍ مےٚ ثوبوٗتۍ مَرژٕوانٛگَن تھٲومٕتۍ، یِم ژیٹَکھ بہٕ یَتھ وۄکھلَس منٛز۔ بہٕ کَرٕ اَتھ یِمَے ایڈ، پوڈَر کَرٕ بہٕ اَتھ کَم ایڈ، کیٛازِ اَمہِ سۭتۍ چھُ گژھان واریاہ زیادٕ مَزٕ۔ ہوٚکھِس سِنِس گژھِ زیادٕ ہوٚکھُے مصالہٕ استعمال کَرُن۔ یَتھ کَرٕ بہٕ نوٗنَس اَکھ زٕ چَمچہٕ ایڈ، اَمہِ سۭتۍ نیرِ اَتھ جوٗس نٮ۪بَر سورُے، تِکیٛازِ آز چھُ شُہہ تہِ آسان یِمَن ٹماٹرَن گوٚمُت، یِم گژھن پوٗرٕ گژھٕنۍ گۄڈٕنٮ۪تھ یِم ڈرٛاے، تَمہِ پَتہٕ کَرو پَتہٕ یِم أسۍ وانٛگَن ہَچَس سۭتۍ ایڈ۔ یَتھ تھاوٕ بہٕ پٮ۪ٹھ ڈَکَن بنٛد کٔرِتھ، نوٗنہٕ سۭتۍ نیرِ یِمَن سورُے جوٗس نٮ۪بَر۔ تَمہِ پَتہٕ کَرو یِمَن أسۍ وانٛگَن ہَچہِ تہِ ایڈ۔ تیُتھ کال تھٲے مےٚ وانٛگَن ہَچہِ آبَس منٛز، گرم آبَس منٛز، پَتہٕ ہاوٕ بہٕ یِمَن کیٛاہ چھُ کَرُن۔ یَپٲرۍ کِنۍ لٲج مےٚ کَڑٲے، یَتھ منٛز ترٛوو مےٚ تیٖل، یہِ آو، وۄنۍ ترٛاوٕ بہٕ یَتھ منٛز گَنٛڈٕ۔ بسم اللہ الرحمن الرحیم۔ گَنٛڈٕ گژھن پوٗرٕ فرٛاے گژھٕنۍ، گولڈن کلر، اَمہِ پَتہٕ کَرو اَتھ ایڈ وانٛگَن ہَچہِ۔ گَنٛڈٕ گٔے فرٛاے، اَتھ ترٛاوو ییٚتھَس یہِ رُہَن تہٕ أدرَکھ پیسٹ۔ بسم اللہ الرحمن الرحیم۔ رُہَن أدرَکھ تہِ پیسٹ گژھِ پوٗرٕ فرٛاے گژھُن۔ کٲنٛسہِ چھِ گژھان اَمِچ سِمیل پَسنٛد، کٲنٛسہِ چھَنہٕ گژھان اَمِچ سِمیل پَسنٛد کِہیٖنۍ، اس لیے گژھِ یہِ فرٛاے پوٗرٕ گژھُن۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ وانٛگَن ہَچہِ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ لیٚدرِ چَمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ دانہِ وَل پوڈَر زٕ چَمچہٕ، بیٚیہِ ترٛاوَس یہِ بٲدیان پوڈَر زٕ چَمچہٕ۔ بسم اللہ الرحمن الرحیم۔ بیٚیہِ ترٛاوَس یہِ مَرژٕوانٛگَن پوڈَر اَکھ چَمچہٕ، تِکیٛازِ اَمہِ خٲطرٕ چھِ مےٚ تھٲومٕتۍ بَنٲیِتھ پیسٹ ہۄکھٮ۪ن مَرژٕوانٛگنَن ہُنٛد، اَتھ ترٛاوٕ بہٕ بیٚیہِ سُے۔ پٔتۍ کِنۍ ژیٖٹۍ مےٚ یِم ہوٚکھۍ مَرژٕوانٛگَن، یِمَن بَنوو مےٚ پیسٹ، زیادٕ زٲویُل پیسٹ بَنوو نہٕ مےٚ یَتھ کینٛہہ، یِم تہِ کَرو یَتھ سۭتۍ ایڈ۔ اَمہِ سۭتۍ چھُ یِمَن زیادٕ پَہَم مَزٕ گژھان، یِم چھِ برابر باسان نیٖلۍ وانٛگَن رٔنِتھ۔ ماشاء اللہ، تُہۍ وٕچھِو، ییٚمۍ دیُت مصالَس سورُے تیٖل پٮ۪ٹھ کُن واپَس۔ ییٚمہِ ساتہٕ یَتھ پویِنٛٹَس پٮ۪ٹھ یہِ تیٖل دی واپَس، دَپُن گژھِ سون مصالہٕ گوٚو تیار، یَتھ درٛاو سورُے کَچاپَن۔ ییٚتھَس کَرو أسۍ یَتھ ایڈ یِم وانٛگَن ہَچہِ۔ وانٛگَن ہَچہِ آسہٕ مےٚ گرم آبَس منٛز ترٛامژٕ، یِم آسہٕ مےٚ پوٗرٕ پٲٹھۍ پھیٛانِمَژٕ، وۄنۍ کَرَکھ بہٕ یَتھ سۭتۍ یِم ایڈ، وۄنۍ کَرَکھ بہٕ یِم تہِ فرٛاے۔ بسم اللہ الرحمن الرحیم۔ گژھن مصالَس سۭتۍ پوٗرٕ پٲٹھۍ مِلنہِ۔ بسم اللہ۔ وانٛگَن حظ گٔے فرٛاے اَصٕل پٲٹھۍ، یِمَن رَلیو مصالہٕ تہِ اَصٕل پٲٹھۍ۔ یَپٲرۍ کِنۍ دیُت مےٚ یِمَن پھٕکَر، یِمَن ٹماٹرَن، یِم کَرَکھ بہٕ کرٛیش پوٗرٕ پٲٹھۍ، پَتہٕ کَرَکھ بہٕ یِم اَتھ سۭتۍ ایڈ۔ تُہۍ وٕچھِو یِم کۭتیٛاہ اَصٕل، یہِ کۭژاہ اَصٕل ریسِپی گژھِ۔ تُہۍ تہِ بَنٲیزیو اَکہِ لَٹہِ، تُہۍ وٕچھزیو یِم چھِ نیٖلیو وانٛگنو ہٕنٛدِ کھۄتہٕ اَصٕل گژھان۔ بیٚیہِ وٕچھِو تُہۍ میٛٲنۍ پٔتِم ویٖڈیو، مےٚ چھُ گازرِ حلوٕ بَنومُت، واریاہ ایٖزی طریٖقہٕ چھُ مےٚ سُہ بَنومُت۔ تُہۍ وٕچھِو اَکہِ لَٹہِ، تُہۍ تہِ بَنٲیِو تِتھَے پٲٹھۍ۔ تَتھ گٔے 600 وِوٕز، مگر 100 تہِ کوٚر نہٕ سَبسکرٛایب کِہیٖنۍ۔ تۄہہِ گژھِوٕ نہٕ کانٛہہ کٔمی اگر تُہۍ مےٚ سپوٹ کٔرِو۔ اللہ تعالیٰ کَرِ تۄہہِ تہِ پنٛنٮ۪ن کامٮ۪ن منٛز اَصٕل، نیک کامٮ۪ن منٛز کامیاب، نیک اِرادَن منٛز کامیاب، اِنشاء اللہ الرحمن۔ یَتھ بَنوو مےٚ یہِ پیسٹ، یہِ کَرٕ بہٕ وانٛگَن ہَچَن سۭتۍ وۄنۍ ایڈ۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ۔ یہِ کَرو پوٗرٕ پٲٹھۍ مِکٕس یِمَن وانٛگَن ہَچَن سۭتۍ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ نیامہِ منٛز تھوڑا سا آب۔ گۄڈٕنٮ۪تھ کَرَکھ بہٕ یِم پوٗرٕ فرٛاے ٹماٹر، تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ آبہٕ أڑ کَوٕلۍ کھنٛڈ۔ بَس، یِم گژھن تٔتھۍ منٛز تیار، اَتھ چھُنہٕ زیادٕ رَس پٮ۪وان کَرُن کینٛہہ۔ یہِ چھُ ڈرٛاے ڈرٛایی گژھان اَصٕل، خۄشٕک خۄشکٕے سبزی۔ آز چھِ یِم سبزی واریاہ اَصٕل گژھان، ہۄکھ سِنۍ گژھان آز تِلَے کلانَس منٛز واریاہ اَصٕل صحت خٲطرٕ تہِ، بیٚیہِ چھُنہٕ زُکام چھٲتۍ تہِ گژھان اَمہِ سۭتۍ خراب کِہیٖنۍ۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ۔ تُہۍ وٕچھِو، سانہِ وانٛگن ہَچہِ تہٕ ٹماٹر چھِ تیار گژھان۔ کوٗتاہ اَصٕل کَلر تہِ گوٚو یِمَن، کوٗتاہ واریاہ مُشُک تہِ چھِ یِمَن یِوان، واریاہ اَصٕل مُشُک۔ تُہۍ وٕچھِو، نیٖجہِ سبزی ہِنٛدۍ کھۄتہٕ چھِ گژھان یہِ ہوٚچھ سبزی ییٚلہِ تَگہِ رَنٕنۍ۔ یہِ گژھِ رَنٕنۍ تَگٕنۍ اَصٕل پٲٹھۍ۔ ماشاء اللہ، ماشاء اللہ۔ یَتھ لَگن بیٚیہِ 2 مِنَٹ، سٲنۍ ریسِپی گٔے تیار۔ سٲنۍ ریسِپی گٔے تیار، وانٛگن ہَچہِ تہٕ ٹماٹر۔ تُہۍ تہِ بَنٲیزیو اَکہِ لَٹہِ بیٚیہِ یِتھَے پٲٹھۍ، اَکہِ لَٹہِ کٔرۍزیو تُہۍ ٹرٛاے، یہِ کۭژاہ اَصٕل ریسِپی چھِ گژھان، صحت خٲطرٕ وَنٛدَس بہتر گژھان۔ بیٚیہِ کٔرِو میٛٲنۍ چَنَل سَبسکرٛایب، بیٚیہِ بیل آیکَن گژھِ نہٕ مٔشِتھ گژھُن کینٛہہ، بیل آیکَن دَبٲیزیو، یُس تہِ بہٕ ویٖڈیو بَناو، سُہ گژھِ تُہٕنٛدِس سِکریٖنَس پٮ۪ٹھ گۄڈٕنٮ۪تھٕے شو۔ باقٕے دُعا کٔرۍزیو اَسہِ خٲطرٕ، اللہ تعالیٰ تھٲینو تۄہہِ تہِ خۄش تہٕ خۄشحال، نیک حاجت کٔرِنو اللہ تعالیٰ تۄہہِ تہِ عطا۔ اَسہِ تہِ تھٲیزیو دُعاوَن منٛز شٲمِل۔ باقٕے السلام علیکم۔